قبول۔ حضرت زہرا سلام علیہا، نذرِ مولا، نذرِ زہرا سلام علیہا۔ یہِ نذرِ نیاز کٔرِو قبول، حضرت زہرا سلام علیہا۔ دیٖن دُنیا کٔرِو آباد۔ السلام علیکم۔ جناب، تُہۍ چھِو ییٚتہِ امام بارگاہ حسینی خٲطرٕ باپتھ چندٕ جمع کران۔ کیٛاہ حالات چھِ اَتھ وٕنکیٚنَس؟ درگاہ حضرت بل۔ اچھا۔ اَتھ ووت یہِ دۄن پورن پٮ۪ٹھ، زٕ سلیب ترٛایَس، زٕ سلیب۔ کٲم چھِ کرنٕے، سیرِ کٲم تہِ، اچھا۔ تہٕ تاپھ تہِ چھُنہٕ اَتھ وٕنکیٚس کِہیٖنۍ۔ سیرِ تہِ کٲم چھِ کرنَے وۄنۍ جناب؟ سیرِ تہِ چھِ اَتھ پَرَے۔ مینار وینار کٕم؟ مینار چھُ کھالنَے اَتھ، وٕنکیٚس چھِ اَتھ 1.25 کرور رۄپیہِ پیٚٹھۍ پیٚٹھۍ گوٚو خرچہٕ۔ 1.25 کرور پیٚٹھۍ پیٚٹھۍ گوٚو خرچہٕ۔ یہِ آو اَسہِ ٹوٹل ایسٹِمیٹ خرچہٕ کوٗتاہ چھُ اَتھ؟ 5.5 کرور۔ 5.5 کرور۔ اچھا، اچھا، تہٕ یہِ پونٛسہٕ تہِ دیُت مومِن ابوٗ ییٚتہِ۔ اچھا، یہِ دیُت عزادارٕے۔ اللہ تعالیٰ کٔرِنۍ تِہِنٛدۍ گرٕ دیٖنہٕ دُنیا آباد۔ تِمے چھِ یَتھ مدد کران۔ بیٚیہِ کیٛاہ چھِ تُہٕنٛز اپیٖل؟ ییٚمہِ کٔر اَسہِ وۄمید، یِم کرن اَسہِ یَتھ منٛز بھرپوٗر مدد۔ سٮ۪ٹھاہ چھِ أسۍ یِہِنٛدۍ شُکُر گُزار، یِم مےٚ پَنٕنۍ اچھا۔ کوٗتاہ کال ووتوٕ تۄہہِ اَتھ یہِ؟ اَسہِ گٔے 2 ؤری۔ اچھا، 2 ؤری۔ 2 ؤری گٔے پَتھ۔ تہٕ ییٚمہِ حساب 2 ؤری اَتھ لٔگۍ، تَمہِ حساب کٔژ ؤری لَگن اَتھ بیٚیہِ وۄنۍ؟ 2 ؤری لَگن بیٚیہِ۔ 2 ؤری۔ یِتھَے پٲٹھۍ۔ اچھا، اگر یِتھَے کٔنۍ بیٚیہِ 2 ؤری۔ اچھا، یہِ کَتھ جایہِ چھُ؟ اَتٮ۪تھ چھا بیٚیہِ کانٛہہ اِمام بارہ؟ نہ، یہِ چھُ حسن آبادَس تہٕ درمیان۔ اچھا، اچھا۔ گوٚو، یہِ چھُ اَتھ علاقَس منٛز چھُ یہِ کُنُے اِمام بارہ۔ آ، بیٚیہِ چھُنہٕ اَپٲرۍ کِنۍ کٕہٕنۍ۔ وۄنۍ لاسٹٕچ اپیٖل کیٛاہ چھِ تُہٕنٛز عزادارَن؟ أسۍ چھِ وَنان یِمَن بھرپوٗر، یوٚتام تہِ چھِ أسۍ تُہٕنٛدۍ شُکُر گُزار۔ ییٚمہِ یَپٲرۍ تہِ کٔرِو تُہۍ اَسہِ مدد، تعاوُن دِیِو، تُہٕنٛدِ وساطتہٕ سۭتۍ یی بَناونہٕ۔ یِمو پبلِکلی بَنوو یہِ، تِمنٕے بَنوو یہِ پبلِکلی، یہِ چھُ وقفِ عام اِمام بارہ۔ اچھا، تُہُنٛد چھُ اَتھ ذٔریعہٕ، نَتہٕ چھُ یہِ عوامُن بَنومُت۔ آ، تِمے چھِ اَتھ مدد کران تہٕ وۄنۍ چھِ تِمن اپیٖل یِوان کرنہٕ کہِ تُہۍ کٔرِو امام حسین علیہ السلام سٕنٛدِس گرس ییٚرِ۔ حضرت زہرا سُنٛد گرٕ چھُ۔ اَدٕ حظ، ٹھیٖک۔ اَدٕ حظ، السلام علیکم۔ اَدٕ حظ۔ زیر تعمیر امام بارگاہ، کراسنگ سید میرک شاہ کالونی، نذرِ مولا، حضرت زہرا سلام علیہا۔ یہِ نذرِ نیاز کٔرِو قبول، حضرت زہرا سلام علیہا۔ یہِ چھُ زیر تعمیر امام بارگاہ، کراسنگ سید میرک شاہ کالونی، نذرِ مولا، حضرت زہرا سلام علیہا۔ یہِ نذرِ نیاز کٔرِو قبول، حضرت زہرا سلام علیہا۔ دیٖن دُنیا کٔرِو آباد، بیمارن بخشِنو شفا، دادٮ۪ن کٔرِو دوا، حضرت زہرا سلام علیہا۔ ہر دٲدِس چھُ دوا، نذرِ مولا، یہِ نذرِ نیاز کٔرِو قبول۔